یہِ چھِ آکاش وانی۔ صُبحٕکۍ 7 بجہِ تہٕ 45 مِنٹ سپٕدۍ۔ تجمل احمد بوزناوِ خبرٕ۔ گۄڈٕ اکھ نظر خاص خاص خبرن ہٕنزن سرخین پٮ۪ٹھ۔ مرکزی خزانہٕ وزیر نرملا سیتارمنن کوٚر راتھ لوک سبھایہ منٛز مرکزی بجٹ 2026-27 پیش۔ تِمو ووٚن زِ یہِ بجٹ چھُ اقتصٲدی ترقی تیز کرنہٕ، عوام چہِ صلٲحیت سٲزی تہٕ پرٛٮ۪تھ کٲنٛسہِ وسٲیِل، سہوٗلژٕ تہٕ موقعہٕ فراہم کرنہٕ چٮ۪ن ترٛٮ۪ن ذمہٕ دٲرین پٮ۪ٹھ دٔرِتھ۔ بجٹس منٛز چھِ بھارتس بایو فارما کہِ عالمی مرکز رٔنگۍ قٲیِم کرنٕچ تجویز پیش کرنہٕ آمٕژ۔ سیمی کنڈکٹر مشن 2.0 ہُک اعلان تہِ چھُ کرنہٕ آمُت۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ مرکزی بجٹ چھُ میک ان انڈیا تہٕ آتم نربھر بھارتس پوچر دِنہٕ باپتھ اکھ اہم نقشہِ راہ فراہم کران تہٕ جموں کشمیر اسمبلی ہُنٛد بجٹ اجلاس سپدِ آز لیفٹیننٹ گورنر منوج سنہا سٕنٛدِ خطابہٕ سۭتۍ شروع۔ خبرٕ تفصیل سان۔ مرکزی خزانہٕ وزیر نرملا سیتارمنن کوٚر راتھ لوک سبھایہ منٛز ؤری 2026-27 مٲلی بجٹ پیش۔ یہِ چھُ تِہنٛدِ دٔسۍ پیش کرنہٕ آمُت لگاتار نٔیِم بجٹ۔ تِمو دیُت یہِ بجٹ یووا شکتی سۭتۍ تحریک یافتہٕ قرار۔ پننِس بجٹ تقریرس منٛز ووٚن خزانہٕ وزیرن زِ یوسٕکۍ بجٹن چھےٚ ترٛیٚیو ذمہٕ دٲریو نِش تحریک لٔبمٕژ، یِمن منٛز اقتصٲدی ترقی تیز کرٕنۍ، لوٗکن ہٕنٛز صلٲحیت سٲزی تہٕ پرٛٮ۪تھ عیالس، برادری خطس تہٕ شعبس وسیلہٕ، سہوٗلژٕ تہٕ موقعہٕ فراہم کرٕنۍ شٲمِل چھُ۔ وزیرن کوٚر یِنہٕ والٮ۪ن 5 ؤرین منٛز بھارت بایو فارما کہِ اکہِ عالمی مینوفیکچرنگ مرکز رٔنگۍ قٲیِم کرنہٕ باپتھ 10,000 کرور رۄپین ہٕنٛدِ خرچہٕ سۭتۍ بایو فارما شکتی ہُنٛد اعلان۔ مزوٗرن پٮ۪ٹھ مرکوز ٹیکسٹائل شعبہٕ باپتھ کوٚر وزیرن کھادی تہٕ اتھٕ کامٮ۪ن باپتھ مہاتما گاندھی گرام سوراج پہل شروع کرنُک اعلان۔ حکوٗمتن کوٚر بینکنگ شعبہٕ کہِ جامع جٲیزٕ تہٕ اقتصٲدی استحکام، شمولیت تہٕ صارفن ہٕنٛدِ تحفظ باپتھ اکھ بہلہِ پایہِ کمیٹی تشکیل دِنُک تہِ اعلان۔ نرملا سیتارمنن کٔر الیکٹرانک کل پرزٕ مینوفیکچرنگ سکیمہِ باپتھ اخراجاتن منٛز 40,000 کرور رۄپیہِ تام ہُرٮ۪رٕچ تجویز پیش۔ امہِ علاوٕ آو ستن ہائی سپیڈ کوریڈورن ہُنٛد اعلان تہِ کرنہٕ۔ کینسر مریضن باپتھ آیہِ 17 دوا بنیٲدی کسٹم ڈیوٹی نِش مُچھِتھ تھاونہٕ۔ ترٛےٚ نٔوۍ All India Institute of Ayurveda قٲیِم کرنُک تہِ آو اعلان کرنہٕ۔ خزانہٕ وزیرن کوٚر انڈیا سیمی کنڈکٹر مشن 2.0 ہُک تہِ اعلان، یتھ تحت ساز و سامان تہٕ خام مال تیار کرنہٕ ہیٚکہِ یِتھ۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ مرکزی بجٹ 2026-27 چھُ میک ان انڈیا تہٕ آتم نربھر بھارت مُہِمہِ نوٚو رفتار دِنہٕ باپتھ اکھ پُرجوش خاکہٕ پیش کران۔ أکِس ویڈیو پٲغامَس منٛز ووٚن وزیر اعظمَن زِ یوسُک بجٹ کرِ بھارت کِس ریفارم ایکسپریسس اکھ نوٚو طاقت تہٕ رفتار فراہم۔ تِمو ووٚن زِ یہِ بجٹ چھُ أزکٮ۪ن امارن حقیقتس منٛز بدلان تہٕ چھُ بھارت کہِ پرٛزلوٕنہِ مستقبلٕچ بُنیاد مضبوٗط کران۔ وزیر اعظمَن ووٚن زور دِتھ زِ یہِ چھُ اکھ منفرد بجٹ یُس مٲلی خسارٕ کم کرنس تہٕ درۄجر کاپہِ رٹنس پٮ۪ٹھ توجہ مرکوز کٔرِتھ چھُ۔ یہ بجٹ 2047 کے विकसित भारत की हमारी ऊंची उड़ान का मजबूत आधार है। साथियों, आज भारत जिस रिफॉर्म एक्सप्रेस पर सवार है, इस बजट से उसे नई ऊर्जा, नई गति मिलेगी। أتھۍ دوران چھےٚ کانگریسن مرکزی بجٹ 2026-27 کٔٹھ کٔڈمٕژ۔ سوشل میڈیاہَس پٮ۪ٹھ یوہس کِس بجٹس مُتعلق رائے زنی کران ووٚن کانگریس صدر ملک ارجن کھرگین زِ یہِ بجٹ چھُنہٕ بھارتس درپیش رنگہٕ رنگہٕ معٲشی، سمٲجی تہٕ سیٲسی چیلنجن ہُنٛد اکھ حل تہِ فراہم کران۔ کانگریس صدرن ووٚن زِ اتھ بجٹس منٛز چھُنہٕ نوجوانن باپتھ روزگارٕکۍ موقعہٕ ہُرراونُک یا افرٲدی قوتس منٛز زنانن ہٕنٛز حصہٕ دٲری بڑاونہٕ باپتھ کانٛہہ تہِ سنجیدٕ منصوٗبہٕ۔ یِم خبرٕ چھِو تُہۍ آکاش وانی پٮ۪ٹھ بوزان۔ کٔشیٖرِ ہٕنٛدیو کہیاو اقتصٲدی مٲہرو تہٕ تجارتی مبصرو چھُ مرکزی بجٹس پٮ۪ٹھ پنُن ردِ عمل بوومُت۔ آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران بوو ناماوار اقتصٲدی مٲہر ڈاکٹر اعجاز ایوبن پنُن ردِ عمل یِمن الفاظن منٛز۔ گورنمنٹ نے ٹیکسز کو لے کے زیادہ چھیڑ خانی نہیں کی ہے۔ کچھ فیوچر اینڈ آپشن جو انویسٹ کرتے ہیں ڈیریویٹیوز میں، اس میں ٹیکس انکریز کیا گیا ہے۔ اگر آپ ٹریول کرتے ہیں، اس میں ٹیکس ریڈیوس کیا گیا ہے۔ جو بہت ہی کریٹیکل ڈرگس ہے، کینسر ٹریٹ کرنے میں جن کی مدد ملتی ہے، اس میں ٹیکسز کو ریڈیوس کیا گیا ہے۔ سیمی کنڈکٹرز ہے، ریئر ارتھ میٹلز ہے، اس میں چار ریجنز کا نام دیا گیا، اوڈیشہ، کیرلا، آندھرا پردیش and Tamil Nadu. I was wondering why J&K is not there, because Kishtwar میں there has been tremendous amount of deposits for lithium, which is also a rare earth metal. Besides that, biopharma ہے, textiles ہے, MSMEs and urban economic clusters. The government has tried to reignite the focus on these places, کیونکہ جو سپلائی چین رسکس ہے، جس کو ویپنائز کیا گیا بہت ساری کنٹریز نے، اس کو کہیں نہ کہیں ڈیکپل کرنے کی ضرورت ہے، and maybe the government is looking in that direction. قومی سوٚتھرٕکہِ روزنامہٕ دی اکنامک ٹائمزٕکۍ سینئر اسسٹنٹ ایڈیٹر برائے جموں کشمیر تہٕ لداخ حکیم عرفانن بوو بجٹس پٮ۪ٹھ پنُن ردِ عمل یِمن لفظن منٛز۔ جو امپورٹ ڈیوٹی ہے، چاہے وہ کینسر ڈرگز پہ ہے اور باقی جو سات ریئر ڈیزیزز ہیں، ان کو ختم کر کے ان کو سستا کر دیا ہے۔ جو ہمارے مائیکرو ویو اوونز ہے، لیدر گڈز ہے، اسپورٹس اکوپمنٹ ہے، وہ سستا ہو جائے گا۔ ٹوبیکو وغیرہ وہ مہنگے رہیں گے۔ اور فنانس منسٹر نے کہا کہ اگر آپ اپنی جو انکم ٹیکس کو مس رپورٹ کرتے ہیں، اس پر آپ کو 100% جو آپ کا ٹیکس ہے، وہ ایز اے پینلٹی دینا پڑے گا۔ جو پہلگام اٹیک کے بعد جو ٹورزم کا حال رہا اور جو ہارٹیکلچر سیکٹر ہمارا سفر کیا پچھلے سال، کچھ زیادہ پیکج ملنے کا ایک ایکسپیکٹیشن تھا۔ یہ والا جو ہمارا ایلوکیشن ہے، 2000 کروڑ زیادہ ہے پچھلے ایلوکیشن سے، جو ہماری اس کرنٹ فنانشل ایئر کی ایلوکیشن ہے۔ لیکن عام لوگ یا جو بزنس سیکٹر یا جو ٹریڈ سیکٹر کشمیر کا یا جموں کا جو چاہتا ہے کہ ایک بوسٹ ملے اکانومی کو، تاکہ یہ جو چیلنجز ہمارے پچھلے سال کے تھے، انسرٹنٹی تھی اور سارے اکراس سیکٹرز کو امپیکٹ ہوا ہے، تو تھوڑا سا یہ ہوپ لیس ہے اس حساب سے۔ فیڈریشن چیمبر آف انڈسٹریز کشمیرٕکۍ صدر شاہد کاملین ووٚن بجٹس متعلق پنٕنۍ تاثرات باوان۔ FCIK welcomes the present budget, though there are a lot of initiatives for industry, manufacturing sector, though there's a disappointment also because we expected a robust package for the existing industry in Jammu and Kashmir, which is suffering since COVID. But at the same time, now we have to work with the present budget, with the stakeholders, and see what tangible can be achieved out of it. وزیر اعظم نریندر مودیَن کٔر راتھ جالندھرس منٛز ڈیرہ سچکھنڈ بالنس منٛز سنت گروٗ روی داس جی سٕنٛدِس 651مہِ زاہ دۄہ چٮ۪ن تقریبن منٛز شرکت۔ ڈیرہ واتنہٕ برٛونٛہہ کوٚر وزیر اعظمن ہوٲیی اڈُک ناو تبدیل کٔرِتھ یہِ سری گروٗ روی داس مہاراج جی ہوٲیی اڈٕ آدم پوٗر تھاونُک اعلان۔ تِمو کوٚر ہلوارہ ہوٲیی اڈٕ چہِ ٹرمینل عمارژ ہُنٛد تہِ ورچوئل طریقہٕ افتتاح۔ یہِ ہوٲیی اڈٕ گژھِ ریاست، خاص پٲٹھۍ لدھیانہ چہِ صنعت باپتھ اکھ نوٚو دروازٕ ثٲبت۔ اتھ موقعس پٮ۪ٹھ خیال باوتھ کران ووٚن وزیر اعظمن زِ آدم پوٗر ہوٲیی اڈٕ سۭتۍ سپدِ گامن، غریبن تہٕ نوجوانن فٲیدٕ۔ تِمو ووٚن زِ بُنیٲدی ڈھانچس پٮ۪ٹھ خرٕچ سپدن واجیٚنۍ اکھ اکھ رۄپے چھےٚ واریاہ نٔوۍ موقعہٕ پٲدٕ کران۔ کٔشیٖرِ منٛز چھِ سردین دوران لوٗکن، خاص پٲٹھۍ وٲنٛسٕٹۍ نفرن، رنٛگہٕ رنٛگہٕ طبی مسلہٕ ویترٕنۍ پٮ۪وان۔ یِمن طبی مسلن منٛز چھُ گلوکوما یا کالا موتیا لاحق سپدُن تہِ اکھ، تہٕ امہِ سۭتۍ ہیٚکہِ أچھ گاش ختم سپدِتھ۔ اتھ بارس منٛز ووٚن وادی ہٕنٛدۍ أکۍ ناماوار مٲلِش تہٕ بُزرگن ہٕنٛدٮ۪ن طبی مسلن ہٕنٛدۍ مٲہِر ڈاکٹر زبیر سلیمن آکاشوانی نیوز سرینگرس سۭتۍ کتھ کران۔ بُزرگن منٛز چھےٚ گلوکوما اکھ خاموش بٮ۪مٲرۍ یۄس اکثر کُنہِ دادِ ورٲے أچھن ہٕنٛدِس گاشس کم چھےٚ کران۔ أچھن ہٕنٛدِ سایڈُک گاش کم گژھُن، أچھن پٮ۪ٹھ بار یا أچھ دود یا کلہٕ دود یا أچھ وۄزٕج گژھنہِ یا راتس وٕچھنس منٛز مُشکِل گژھُن پزِ نہٕ نظر انداز کرُن۔ امیُک وجہ ہیٚکہِ أچھن ہُنٛد پریشر بڑُن ٲسِتھ۔ 50 ؤری وٲنٛسہِ پتہٕ تہٕ خاص کر شُگر تہٕ بی پی یِکۍ مریضن پزِ ہر ؤری أچھن ٹیسٹ کرناوُن۔ وقتس پٮ۪ٹھ علاج سۭتۍ ہیٚکِو تُہۍ پنُن گاش بچٲوِتھ۔ جموں کشمیر چہِ قونوٗن ساز اسمبلی ہُنٛد بجٹ اجلاس سپدے أزکہِ پٮ۪ٹھٕ شروٗع۔ اجلاسُک آغاز سپدِ لیفٹیننٹ گورنر منوج سنہا سٕنٛدِ خطابہٕ سۭتۍ۔ وزیر اعلیٰ عمر عبداللہ کرن 6 فروری مٲلی ؤری 2026-2027 بجٹ پیش۔ بجٹ اجلاس کہِ زبر انعقاد باپتھ چھےٚ تمام تیٲری مکمل کرنہٕ آمژٕ۔ ثقافت چہِ مرکزی وزارت چھِ پرفارمنگ آرٹس کِس شعبس منٛز جموں کشمیرس سۭتۍ تعلق تھاون وٲلِس ناماوار فلم اداکار تہٕ ہدایت کار مشتاق علی احمد خانس ٹیگور ریسرچ سکالرشپ فراہم کٔرمٕژ۔ تِمن چھےٚ یہِ فیلوشپ تِہنٛدِس research project Kashmiri Theatre: An In-Depth Study Since Independence باپتھ دِنہٕ آمٕژ۔ أتھۍ سۭتۍ ووت کٲشرٮ۪ن خبرن ہُنٛد یہِ بُلٹن اند۔ خبرن ہُنٛد بیٛاکھ اکھ بُلٹن سپدِ آکاشوانی سرینگرٕ پٮ۪ٹھ 9 بجے تہٕ 20 منٹن پٮ۪ٹھ نشر۔ اسہِ دِیِو توٚتام اجازت۔ خدا حافظ۔